السلام علیکم۔ آز بناوو أسۍ اکھ خاص مزٕدار نیوٗٹری یکھٕنۍ۔ اَسہِ چھِ یکھنہِ واریاہ کھیٚمژٕ تہٕ مےٚ تہِ چھِ تۄہہِ سۭتۍ واریاہ یکھنہِ شیئر کَرِمَژٕ۔ یہِ نیوٗٹری یکھٕنۍ تہِ چھِ واریاہ مزٕدار گژھان تہٕ تۄہہِ یِیِو یہِ ضروٗر پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ اوس بازرٕ اوٚنمُت یہِ نیوٗٹری پیکٹ تہٕ یتھ منٛز چھِ 200 گرام یہِ نیوٗٹری۔ یتھ لۄکچہِ کڑٲے منٛز نیوٗ مےٚ آبہٕ لیٖٹر اکھ تہٕ یتھ منٛز ترٛاوو أسۍ 100 گرام نیوٗٹری۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ یتھ یہِ نوٗنہٕ چمچہٕ اکھ تہٕ تھاوو أسۍ یہِ کڑٲے گیسس پٮ۪ٹھ۔ تہٕ سۭتی ترٛاوو أسۍ اتھ تِلہٕ چمچہٕ زٕ۔ یہِ کوٚر مےٚ ییٚتٮ۪ن ریفاینڈ تیٖل استعمال۔ یتھ تھاوو أسۍ پٮ۪ٹھٕ وۄنۍ ڈھکنہٕ تہٕ کرہون یہِ 10 منٹن تیار۔ دِمو أسۍ یتھ 10 منٹن پھٕکر۔ اصل پٲٹھۍ پھٕکر لٔگِتھ چھِ وۄنۍ یِم نیوٗٹری سیٚنیمٕتۍ۔ تہٕ یپٲرۍ أنۍ مےٚ یہِ چھٲنۍ تہٕ أتھۍ منٛز ترٛاوہون یہِ تہٕ پھیانہوس یہِ آب تہٕ سۭتی چھلہون أسۍ یہِ تٔرنہِ آبہٕ سۭتۍ۔ تٔرنہِ آبہٕ سۭتۍ چھلہون یہِ اصل پٲٹھۍ۔ تٔرنہِ آب چھلنہٕ سۭتۍ چھُ اتھ سُہ سورُے مُشُک نیران تہٕ امہِ پتہٕ چِڑہون أسۍ یہِ صحیح پٲٹھۍ۔ تہٕ صحیح پٲٹھۍ چِڑِتھ تھاوہون أسۍ یہِ الگ کُن یتھ پلیٹس پٮ۪ٹھ۔ تہٕ وۄنۍ لاگہوکھ أسۍ یِم تلٕنۍ۔ گیسس پٮ۪ٹھ تھٲو مےٚ بیٚیہِ یِہوٚے تٲو تہٕ اتھ منٛز ترٛاوو أسۍ تِلہٕ کرٛیوٚنٛڈ اکھ، یہِ چھُ یِہوٚے ریفاینڈ تیٖل۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ یہِ سٲرٕے چِڑِتھ نیوٗٹری ییٚتھۍ تِلس منٛزٕے تہٕ دِمہوس تٔلِنۍ۔ یا دِمہوس تیُتھ کال تٔلِنۍ، یوٗت کال نہٕ یِم ہلکہٕ براوُن گژھن۔ زیادٕ زالہوکھ نہٕ کینٛہہ، بس یِتھَے کٔنۍ کرہوکھ یِم لایٹ براوُن۔ تہٕ تیار گٔژھِتھ تھاوو أسۍ یِم سایڈس کُن۔ تہٕ یپٲرۍ اوٚن مےٚ بانہٕ تہٕ یتھ منٛز ترٛاوو أسۍ یہِ زامہٕ دۄد کِلوٗ اکھ۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ اتھ منٛز تہِ ریفاینڈ تیٖل اکھ چمچہٕ، بیٚیہِ ترٛاوو أسۍ یتھ نوٗن 1.5 چمچہٕ، تہٕ امہِ پتہٕ دِمو أسۍ یتھ چھونٛپ۔ یہِ رلاوہون أسۍ صحیح پٲٹھۍ۔ یِتھ کٔنۍ أسۍ زامہٕ دۄدس باپتھ چھِ لٔسۍ تیار کران، یِتھے کٔنۍ کرہون أسۍ یہِ تہِ تیار۔ دِمہوس چھۄکھ صحیح پٲٹھۍ تہٕ اصل پٲٹھۍ چھۄکھ لٔگِتھ تُلو أسۍ یہِ بانہٕ، تھاوو گیسس پٮ۪ٹھ تہٕ لگاتار دِمو أسۍ یتھ کھلن کھلن، یوٗت کال یتھ گرٛٮ۪کھ یِیہِ۔ اتھ چھُ لگاتار کھلن دِنۍ، یہِ گژھِ نہٕ پھٹُن کینٛہہ۔ وٕچھِو حظ، یتھ آیہِ گرٛٮ۪کھ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ چتس تۄہہِ، یوٗتاہ أسۍ کھلن لگاتار دِمو، تیوٗتاہ چھِ آسان دۄد پھٹنٕکۍ چانسز کم۔ تہٕ بہٕ تُلہٕ چمچہٕ، بہٕ ہاوو تۄہہِ، وٕچھِو حظ کیُتھ دۄد بنیو اَسہِ۔ تہٕ وۄنۍ کیٛاہ کرو أسۍ؟ وۄنۍ ترٛاوو أسۍ یتھ منٛز یہِ رۄہنہٕ پیسٹ چمچہٕ اکھ، بیٚیہِ ترٛاووس یہِ دالچیٖن پیوٗنٛت اکھ، بیٚیہِ ترٛاووس یِم بٕڑٕ ٲلہٕ زٕ، بیٚیہِ ترٛاووس کینٛہہ رۄنٛگہٕ پھٔلۍ تہٕ مرژٕ پھٔلۍ۔ أسۍ ترٛاوو ییٚتٮ۪ن کینٛہہ پاوڈر مسالہٕ تہِ۔ بہٕ ترٛاوٕ یہِ دانہِ ول پاوڈر اکھ چمچہٕ، بیٚیہِ ترٛاووس یہِ ہوٚکھ شونٛٹھ پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاووس یہِ بٲدیان پاوڈر اکھ چمچہٕ، تہٕ بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن یتھ یِم نیوٗٹری اوٗرۍ، یِم اَسہِ تٔلِتھ تھایے۔ تہٕ نیوٗٹری یتھ منٛز سٲری رلٲیِتھ ترٛاوٕ پٮ۪ٹھٕ یتھ یہِ ہوٚکھ پُدنہٕ پاوڈر اوٚڑ چمچہٕ۔ بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن یتھ کینٛہہ سبٕز ٲلہٕ، یِم چھِ مےٚ پانٛژھ سبٕز ٲلہٕ نِمژٕ، یِم ترٛایہِ مےٚ اتھ اوٗرۍ۔ تہٕ وۄنۍ رلاوہون أسۍ یہِ صحیح پٲٹھۍ۔ رلٲیِتھ ترٛاوو أسۍ وۄنۍ ییٚتٮ۪ن یتھ آب۔ تہٕ بہٕ ترٛاوٕ یتھ ییٚتٮ۪ن آبہٕ کپ اکھ، بس، زیادٕ آب ترٛاوہوس نہٕ کینٛہہ، تہٕ رلاوہون بیٚیہِ۔ تہٕ لاسٹس ترٛاوو أسۍ یتھ بیٛاکھ اکھ چیٖز، سُہ گوٚو یہِ کھوٗپرٕ پاوڈر۔ یہِ چھُ ییٚتٮ۪ن آپشنل، یہِ کھوٗپرٕ پاوڈر، امہِ سۭتۍ چھُ اتھ واریاہ مزٕ گژھان۔ پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ تہٕ کرہون یہِ 15 ٹُو 20 منٹ تیار۔ 15 ٹُو 20 منٹ گٔژھِتھ تُلو أسۍ اتھ ڈھکنہٕ تھوٚد۔ تہٕ سٲنۍ نیوٗٹری یکھٕنۍ چھِ أزِچ تیار۔ وٕچھِو حظ، کِژھ زبردست یکھٕنۍ بنے، موٚٹ موٚٹ، تہٕ بیٚیہِ چھِ نیوٗٹری تہِ سیٚنیمٕژ تہٕ رس تہِ چھُ مۄٹیومُت۔ مزٕدار نیوٗٹری یکھٕنۍ، تُہۍ بنٲیزیو یہِ ضروٗری۔ یپٲرۍ انو أسۍ وۄنۍ یہِ بانہٕ تہٕ أتھۍ منٛز پھِرو أسۍ یہِ نیوٗٹری یکھٕنۍ۔ تۄہہِ وٕچھوٕ کہِ سہل چھِ یہِ بناوٕنۍ تہٕ بیٚیہِ آسہِ اتھ انشاءاللہ مزٕ تہِ۔ تہٕ أسۍ کھٮ۪مہون یہِ گرما گرم بتس سۭتۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ نیوٗٹری یکھٕنۍ پسنٛد آمٕژ۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو ربس حوالہٕ۔